ایک بزرگ نہ اس ایک دم ہاتھ لکھمت تم لوگ نہ تو نس آج فکر آج سن فکر تارن کی نس مخلوق کو دیکھو خالق کی نظر سے کیا والله عالم وانی کیا ہے یہ پرت کن چیز مس گجی تارن فکر خالق کی چھ آج سائنس ہی دور آج گس اسن زیادہ معرفت اللہ تعالی سن کیا گس اس کیا ہے اتیم چیز نئی بروٹ کن مگر جس پڑھنے سے صاحب نے ملے وہ پڑھنا ہے اور تی کیا مانے گو تی کو مانے ہی کہ یمے ہفتہ میں نشا گزر گا دوبن بہاز گئے اس ڈاکٹر اس نش ونی اس میں برون تے اک پیشنٹ پات اس امس ور ونشم کاتی کرنے دین یو تم بیمار اس دپنس ہے خدا اس کر زارا پارا کیا کروس خدا اس کر یعنی شفا دین ول چھ سوچا صحیح کین نہیں سوری ڈاکٹر صاحب چھن ہی آسن کین اڑ چھ ولی خدا تی یو تھ دپنس ہے چھ گد خدا پود آندند ہاوتن ڈاکٹر صاحب ون ونو سگد کو خدا پد انتن تے یہ ہے کہ جس پڑھنے سے صاحب نہ ملے وہ پڑھنا ہے اور میں تو ڈاکٹر صاحب اس گسا سین سائن کو زیادہ معرفت کیا اچھا انسان وچھمت ام چھ انسان پڑھمت ہاں وچھن گو اخ کیا اچھا وچھن جو کل اندر کیا چھ چھن پتہ کی اچھا نم گئے نڑی زنگ مگر اندر کیا چھ شوش کتے چھ تمش کیا کام چھ کرہن ماز کتے چھ تمش کیا کام چھ لب لب کتے چھ تمش کیا کام چھ چھا أمس یمو أندرم تہ پڑمت یمو پہ راگ تہ یمو پہ أڑج تہ یمو پڑ وس تہ پڑھ نا یمو پڑ سوری مسل تہ پڑھ کیا پڑھ خون تہ پڑھ تمی قسم تہ پڑھ یم گھ کتاب بند کر دن سجدہ دارت بروٹ کن سبحان ربی العالی یا اللہ یل مخلوق کت خالق کت آس بیچ انسان عالم اصغر کیا لکٹ عالم لکٹ عالم یعنی یہ کیا سا وات عالمس مز کت مز انسانس علاوہ تہ سور امس کن سیزنس مز تہ سور امس تت جنگلات گن جنگل کیا امس تون گون جنگل کلس پہ چھ کن بی تون مردس تون دڑ گو امی مانے کہ عالمس مز جنگلات تہ امس جنگل عالمس مز پہاڑ کیا امس تھین اڑج اخ اڑ یپ بیاک اڑ یپ اتہ سنگ مرمر تہ کیا امس تھین دند کیا تھنس سنگ مرمر چھ کن اچھے چشمے کیا توہ یت ون چشمہ کیا ون یمو چشمو کن تہ کیا اوش ہار تو وسان اوش ہپ ہاں کیا چیز امس مز گو یہ سا عالم اصغر کیا عالمس مز چھپت کھزان کیا امس مز چھپت کھزان کیا چناب سائن دپان امس آئرن تہ مز امس کیلشم تہ مز امس سوڈیم تہ مز امس سالٹ تہ مز کیا مز ساری چیز امس عالم اصغر بہرحال اس لیے فرمو کہ سانی زندگی ہند ترے نشان اکھ گو اللہ تبارک تعالیٰ کیا اللہ اور اللہ پہچان چھ زیادہ مشکل کی مخلوقس پہ کرو غور اتی تر فکر کی خالق اونک بناون وول تہ آس کھا اونک بنو کمپنی والو اس کم بنو آتما ونو یہ بنے پانے ات کت کٹ ونو یہ بجلی بت یہ بنو فلپس والو بنو کن ہیولز والو بنو زون کم بنو تات تہ خالق چھس نا.